تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى يسألونك عن الخمر والميسر قل فيهما إثم كبير ومنافع للناس وإثمهما أكبر من نفعهما. وقال رسول الله صلى الله عليه وسلم فيما يرويه عنه أبو هريرة رضي الله عنه ولا يشرب الخمر حين يشربها وهو مؤمن. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين وذلل أعداءك وأعداء الدين وانصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا واغفر لسائر المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ سن بے شمار حمد و ثنا درود و سلام بر ذات جلیلہ حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم عالمی انسانیت یم مسائل ہند یا زمانس من سامن چھو تمن اندر چھو اب بور بار مسل سو گو عقل ضائع کرن واجن آفت عقل ضائع کرن واجن آفت اندر چھ آفت منشیات ہند استعمال یم منشیات سو اک انسان انسانی زندگی ہندن مختلف پہلوان ہند اعتبار تباہ و برباد گسان تو اجتماعی طور کت پہ انسانیت گراوٹ تنزل شکار گسان ات بارس من سپود پتمن کیسن مجلسن اندر تذکر ساروی کھت اہم تذکر یہ کہ انسان اس چیزن ہند ارتکاب کران چھو نشہ آور چیزن ہند استعمال کران چھو اللہ تعالیٰ سندس دین کس تناظرس من کتنس انسان کھڑا امس پہ کم کم جرم گسان عائد یہ کت پہ مجرم ٹھہران اللہ تعالیٰ سند دین مطابق دنیا تو آخرت اندر کت پہ شریعت اسلامیہ مطابق مردود ٹھہران ام سند آخرت کت پہ گسان ام سندس دنیا ست برباد تمیک سپود پتمن مجلسن من تذکر
امی مضمونش آخری کڑی اس ات آفت اس اندر یوزن انتشار اس وچار چھ امیو پھیلاو یوز اس وچان چھ ات پھیلاو اس کیا چھ اسباب تیمن اسباب ان ہن کتھ پٹھ یہ سدا رخ سد باب کرن معالج کرن تکیاز ساری بیان و خلاصہ چھ پوتس یہ آسان کہ اگر کان خیرچ کات چھ اخ انسان کو زانن کی خیر کتھ پٹھ کرو اس حاصل یت ونان چھ طرق و اصول حصول الخیر یعنی خیر کی حصول چھ وت کم چھ تم کر سو اختیار وی کن شر بیان سپدان تیل پہ ضرورت آسان کہ تم وت یون زان یمو وتو سج ات شرس گھے سد با یہ نچوڑ تو خلاصہ اوتامت محض اخ قصہ تو کہانی ہش تک ذمہ داری ہل کات کرو سہ اسباب تو بی سد بابس اندر پوشید زیادہ مقدمس اندر گھنے ورائے فوراً اسباب کن زن علماء کرام و بیان کر کہ اخ انسان کیا چھ ات شرس اندر مبتلا گھان منشیات ہندس ات وباس اندر مبتلا گھان امک وجوہات کیا امک اسباب کیا اخ بیان کو اخ وجہ کور تمو امک بیان سو گو ضعف الایمان باللہ والیوم الاخر مسلمان سنس زن ام سند نقطۂ امتیاز یتنا سن یہ الگ چھ گھان باقی لوکن نش سو چھ ایمان باللہ والیوم الاخر یعنی اللہ تعالیٰ اس پہ بے آخرت کس دہس پہ ایمان ادی پہ ہم چھ آغاز گھان اکس انسان سند اکس مسلمان سند یہ گھس باقی لوکن نشن الگ یعنی مس اللہ تعالیٰ اس پہ حقیقی ایمان آس ظاہر کت یہ کر تم کان اللہ تعالیٰ امس حکم دیت یا اجازت دیت بیل کی تمو چیزوں نش تمن نشن امس اللہ تعالیٰ منع کور یا تمن چیزن اللہ تعالیٰ مذمت کر ون ایمانے آس یا ایمان اگر کمزور آس تیل گھس یہ تم چیز تراونس خاطر تیار یہند امس ربن حکم دیت بی گھس تم چیز اختیار کرنس خاطر تیار یمو نش امس اللہ تعالیٰ منع چھ کر یہ پہ آخرت تہ مسئلہ یعنی کس انسانس آخرت پہ ایمان آس تمس گھس یہ تیل پتہ آسن کہ آخرت مز کیا کرنے سے کم نش بچن سی گھس بہ کامیاب ظاہر کت سہ کر تمہ کی سنس تو سامان ون یل اکس انسانس آخرت پہ ایمان آسی نا یا تمس آس کمزور ایمان آخرت ظاہر کہ سہ گھس تم چیزن من مبتلا یم تم سند آخرت یا تو اند ہیت کرن تباہ و برباد یا تو آخرت اندر تمس پتہ عارضی استن مگر عذابس لائق بناون تمس تم چیز اس کرو دعا ربس کو رب اس دے پہ ایمان صحیح تاون توفیق یہ کر اس آخرت صحیح یس تو پس نصیب سو ایمان اس خیر اختیار کرنس اندر بن باعث بیس زن اس شر نشن دور روزن سانہ خاطر باعث اوے کور بیان حدیث مبارکس من متفق علیہ روایت یت روایت کر سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ طویل حدیث شریف یہ بیان کر رسول اکرم صلی اللہ علیہ وسلم ولا یشرب الخمر حین یشربها وهو مؤمن چن شراب چن بول شراب چوا وبنا اس چن نشہ آور چیز استعمال کرن بول نشہ آور چیز استعمال کرن یل سو تی استعمال کرن چھو پت کیا آسے سو مؤمن تی چن آسے یہ بیان کرنے سے کیا چھ مراد سادہ الفاظ مراد چھو
یا تو ایمان آندھ ہے تمس انسان خارج گسان اتھ پہ علماء اکرام و شارحین حدیث پر وضاحت فرمو کہ امس شرائط نشن ایمان نیران حتا تقول قدل یوتامت کہ یہ ایمان امس سائق پہ امس نبر آسان ام بعد اگر یہ توب کرے اگر یہ رجوع کرے اگر یہ پرہیز کرے یہ ایمان یہ زن ساری کے صورت اندر مس آسان یہ امس اندر واپس داخل آسان ون اگر ایمان امس نشن خارج گس کم از کم یہ دلیل کہ ام سند ایمان کمزور گسا گوڑ یہ دلیل کہ ایمان کمزور اوے یہ کر دم دلیل یہ کہ ایمان ام سن زیادہ پت کمزور گسا تھی یہ سان اسلاف اعتقاد کہ المان یزید بالطاعة وینقص بالمعصیہ ایمان فرمان برداری ستن بڑان نافرمانی ستن کم گسا گو امس شرابس یا امس من نشابر چیزن ہند استعمال کرن ولس ام سن اخ وجہ ایمان کمزوری پتہ یہ استعمال کران ان چیزن ام سن ایمان مزید کمزور گسا ام پہ ہی بیس شرس اندر مبتلا گھ گو بیہن ایمان کمزور پہ گھر بیس شرس اندر مبتلا گو ات پہ سلسلہ چونکہ قائد شرعی کہ برائی سے برائی جنم دیوان ات پہ گراوٹس کن پکان ایمانی کمزوری کن پکان تب بجائے اگر یہ انسان یسان آس کہ امس گوس ایمان مضبوط گسن سوئی ساروی کھت بڑ بار دولت تیل امس حرام نشن پرہیز تو فرما بردار ہند کر اہتمام رب العالمین دین اس تمیک توفیق گو ون یم سات اس سماجس من وچان اسباب آسان تلاش کران اس گز گڈنک سبب آسن یہ پتا کہ یہ ایمان کمزور اتن نفرن علاج کات کرو اس گو ایمان چی کمزوری ہند علاج دین اسلام سن تات ایمان چی کمزوری ہندس علاجس تہ گو کم ہو زن سہ ٹریٹمنٹ تمس انسانس کرو تاکہ لگ امس فکر اخ کہ ایمان مضبوط آسن گو کیا تمک ثمرات کیا بہ کت پہ کر اہتمام یہ مضبوط ایمانس کن پکہ ان شاء اللہ یہ کرو شرو نشن پرہیز رب العالمین کریں اس تمو شرو نشن حفاظت دم زن ات اندر وجہ سو زن تعلق سون حضرت محمد الرسول ضعف العلاقة بالنبی نبی اکرم صلی اللہ علیہ وسلم سے تعلق کمزور اتامت وس ربس تو آخرت اس پر ایمان اس کا ونکس محمد الرسول اللہ صلی اللہ علیہ وسلم سے تعلق اندر کمزوری ہن کا حالانکہ یہ بازے ہو ستن تعلق تھا مگر ہنا سمجھ کہ یم سات اکس انسانس اکس مسلمانس نام مبارک محمد الرسول اللہ ات ستن اکس مسلمان سے چاہے سو عملی طور کمزور تہ مگر تہندس نام مبارک تہندس رسالت سیت رسالت کس اعتقاد سم سن والان عقیدت وابستہ مگر ام پتہ اگر یہ سن کہ اگر امس انسانس وچھ ہا محمد الرسول اللہ اگر تم وچھان امس ام پتہ آسہ ہا یہ امہ چیز کران ارتقا کیا تم گسان امس پہ راضی تم آسان خوش امس پہ کن تم گسان غضب نا حدیث مبارک کیا کہ ما من تقم رسول اللہ صلی اللہ علیہ وسلم لنفسه قط زہی تے اس نے انتقام اس پہ ایمان محمد الرسول اللہ صلی اللہ علیہ وسلم مگر کو تام یو تام اس تین دے ذات کو مسئلہ ایسا ہا گو اگر تین دے ذات کو مسئلہ ایسے تے مے سب معاف کرا بجم یہ پڑھنی مثال اس بعد یہ بوزان کسی شخص کر گستاخی حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم شان کم سے کم عمل ولس مسلمان سے خونس گرہ لگا بس زندہ تم سپدا یہ گستاخی
مگر اسہ گژھہ پتہ آسن تہذ گستاخی سے دعی طریقہ آپ طریقہ کل تھو تھو مہربانی کر بدل میں سمجھا تہندی طرف کہ غیر حضرن جماعت یوزن بارے اس لیے مے کن تھو توجہ دھیان سان بوجھ رسول اکرم صلی اللہ علیہ وسلم گستاخی سے قسم آ گستاخی گئی سو یس تہندس ذاتس اندر کرن تر خطر نم غزب ناخ گا نم انتقام سی پہ محمد الرسول اللہ مگر اتھ حدیث مبارکس اندر آمت ما لم تنتہ محارم اللہ ون کر غزب ناخ گا ون کر اس انتقام جذب زن محمد الرسول اللہ یل اللہ تعالیٰ سجن حرام ہند یہ کرن ارتقام گو امس شخص سمجھا بہم انداز یل بوزان کہ فلان شخصن وون بر بل محمد الرسول اللہ صلی اللہ علیہ وسلم شانس مز یپ کن ٹھیک امس یہ دپان مے ہسا دج خونس گرہ مے بوز یہ بہ نسا کر سوری کی کر برداشت یہ کر مگر دم طرف یہ شراب یہ ڈرگس یہ باقی زن اندر مختلف وبا کر استعمال یہ گستاخ ہو گستاخ شریعت اسلامیہ کے اصول و مطابق یہ بول گستاخ ہم سن مگر علمیہ یہ کہ یہ سمجھان ہمس بول گستاخ ام پہ دپان تمس خلاف کر بجوس تمس خلاف کر بہ احتجاج بازے تمس خلاف احتجاج مز پنسی پانس نقصان واتن مسلمان مسلمان سی ماران دپا بس رسول صلی اللہ علیہ وسلم شانس یسان دفاع کر مال اکھ سن ضائع کران وغیرہ تکلیف واتن پنس امتس یت ناوس پہ کہ امت کس غم گسارس یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم تہذ شان تحفظ کر زن حقیقت حال تکو رسول اکرم صلی اللہ علیہ وسلم سس امتس تکلیف وات نو تم سی خیر خواہ رسول صلی اللہ علیہ وسلم اس لیے ون اس بہ عرض کر کہ یہ بڑ گستاخی ہو لکٹ میانے ون مطلب کہ ہوت گستاخی اہس وچن سب کر تماش یا تم سی کیا گسم نس سے مس گس مگر شرعی احکام کت پہ گوس یہ ریئیکٹ کر مگر فی الحال اس میں عرض کات کریں سو گو کہ رسول صلی اللہ علیہ وسلم اس نے ذات گستاخی تیوت یت ونان ادر وائز نوان تیوت گستاخی بول سمجھان مخالفت سمجھان یوت تم سب مخالفت یا گستاخی سمجھان بڑ مخالفت یس تہذ شریعت اسلامیہ سے یہ شکلا سے کل اوئی کن فرمو رسول اکرم صلی اللہ علیہ وسلم یا زمانس میں وچو تھے واریا تم کے لوگ زن غامدی اسلام دلیل وان دپان چونکہ قرآن مجید من آمت انما الخمر والمیسر پتہ اگر کنس انسان ونو خمر تو دب خمر گو شراب اس لیے ہسا چون خمر ورائے قرآن مجید من کہین تہ لفظہ یت حرام ونو چونکہ یہ منکرین حدیثن ہن طریقہ کار رودمت اس کار دس خبر محمد الرسول اللہ صلی اللہ علیہ وسلم فرمک الا لا الفین احدکم متکئا علی عریک کہ لبن با اک شخصا تہ اندر یعنی یہ اک شخصا سے چھ مراد یہ افراد وطن یم زن بڑن بڑن مسندن بیٹھا آسن بڑن بڑن سٹیجن بیٹھا آسن تم کھسا ہم بکی آسن منا فرمو رسول اکرم صلی اللہ علیہ وسلم یاتیہ الامر من امری تم نشائی سے میون کا حکم یہ حکم کیا کل مسکر خمر پرہت کان بے ہوشی تاری کرن وول چیز چھو شراب فرماوا محمد الرسول اللہ صلی اللہ علیہ وسلم یہ شخص کیا بن فرما مما امرت به او نہیت عن چاہے تو میں حکم آسی کرمت یا منع آسی کرمت یہ فرما رسول اکرم صلی اللہ علیہ وسلم فیقول سو انسان کیا بن لا ادری میں اس کو دین نہیں مانتا بس بوزن رات اس میں شخص ونا دپان گامی دش ونا پانچ چیز شہر وہ کرو تم پانے انداز یت اسلام مز پانچ چیز حرام آسن سکوتا لبرل
پتہٕ وَنو سیکیولر، پتہٕ وَنو ایتھیزم، تَتہِ کِتھ پٲٹھۍ چھِ دیٖنُک تصوُرٕے مِٹان، تَتہِ کیٛاہ روٗد پَتہٕ ییٚلہِ پانٛژھ چیٖز وَنو حرام؟ کِتاب القبائر گٔے مٔشتٕے ذہبی، اِمام ذہبی رحمتہ اللہ علیہ، یَتھ منٛز تِمو تَمہِ زمانَس سَتَتھ کھۄتہٕ بٔڑۍ گۄناہِ کبیٖرہ دَرٕج کٔرۍ، یَتھ پٮ۪ٹھ پَتہٕ مزیٖد علماء اِضافہٕ کوٚر قرآن و سُنت کہِ بُنیادَس پٮ۪ٹھ. اِسلیے عرض چھُس بہٕ کَران، یہِ چھُ بیٛاکھ اَکھ شراب. اَکھ شراب گوٚو یُس أکِس اِنسانَس گَنٹَس کَرِ بے ہوش، بیٛاکھ شراب گوٚو یُس أمِس پٔرمٕتِس لیٖکھمٕتِس ہمیشہِ چھُ بے ہوش کَران، یُس دیٖنی ہٮ۪س چھُ أمِس ڈالان. اِنشاء اللہ مُمکِن چھُ کُنہِ ساتہٕ مہ کَرو أسۍ اَتھ غزوہِ فِکرِ ہِنٛدِس بارَس منٛز عرض، تَمہِ ساتہٕ وٕچھو أسۍ کہِ کِتھ پٲٹھۍ چھُ أمِس اِنسانَس پٮ۪ٹھ چھُ المیا یہِ ییٚلہِ أمِس شرٲبِس ہٮ۪س چھُ یِوان سُہ ما مانہِ، تِکیازِ ییٚلہِ تٔمۍ آسَن بازے تِژھ حرکَس تیُتھ حال پانَس کوٚرمُت سُہ مانہِ کہِ سُہ اوس بے ہوش، مگر یہِ نفر چھُنہٕ زٕہٕے مانان کہِ یہِ چھُ بے ہوش، یہِ چھُ بیٛاکھ شراب. میٛانہِ وَننُک مُراد چھُ یُس اِنسانَس دیٖنُک سُہ ہٮ۪س چھُ راوراوان، یُس ہٮ۪س سانٮ۪ن اَصلافَن اوس یَتھ پٮ۪ٹھ اللہ تعالیٰ ہَن تِمَن تِم سانہِ خٲطرٕ بَنٲینو. اَمہِ پَتہٕ چھُ شخص دَپان لا اَدری، مےٚ چھُنہٕ پَتہ، ما بَجَد نا فی کِتاب اللہ تَبَنا ہو، ہم نے اس کو کہیں قرآن میں نہیں پایا، جو ہم نے قرآن میں پایا ہم اس کی پیروی کریں گے. یہ چھُ مِن وَن بامہِ دِوان، ییٚمِچ گُمراہی ہٕنٛز ژۄداہ شیٚتھ ژَتجی ؤری برونٛٹھ دِژ خبر محمد الرسول اللہ، آز چھَنہٕ بحثن ہٕنٛز ضروٗرت، کوئی ضروٗرت نہیں. یُس تہِ اکھ انسان یِوان کاہ نمن کان، تٔمِس چھِنہٕ لوٗکھ مولوی وَنان، بہٕ چھُس دَپان اگر کٲنٛسہِ مولوی وَنان، علامہ وَنان، شیخ الاسلام وَنان، یُس تہِ یہِ وَنہِ قرآن چھُ کافی. او یو بہِ سختی یعنی رحمۃ اللہ تہِ فرمو یِہوے پَننہِ زمانہٕ اکھ بوٚڑ بارٕ سون بُزرگ، فرمووُکھ اِذا حدثت الرجل بالسنۃ، ییٚلہِ ژٕ کٲنٛسہِ اِنسانَس وَنکھ یہِ چھِ یہِ سُنت، فرمووُ یہِ رسول اکرم صلی اللہ علیہ وسلم، فقال دعنا من هذا، سُہ دَپی مےٚ تُل تھا، مہ وَن مےٚ یہِ دٔلیٖل، وحدثنا بالقرآن، مےٚ وَن قرآن. بظاہر چھُ باسان یہِ چھُ کیٛاہ تھامَتھ تھوٚدُے پَہَن، یُتھ نہ یَتھ زَمانَس منٛز کُجا یہِ فِکِر اور کُس واتہِ. فرمان فعلم، ژٕ زان، انہ ضال مُدِل، یہِ چھُ ژٕ پانہٕ تہِ گُمراہ بیٚیَن تہِ کَران گُمراہ. اِسلیے عرض اوسُس بہٕ کَران ما بَجَدنا فیہِ حَرامًا حَرَّمنا، فرمان رسول اکرم صلی اللہ علیہ وسلم، یُتھ نفر وَنیو تۄہہِ یہِ قرآنِ مجیٖدَس منٛز أسۍ لَگو حرام، أسۍ وَنو تَتھ حرام. یی چھِ وَنان یِم لوٗکھ، اَسہِ قرآنِ مجیٖدَس منٛز ہٲیِو حرام، أسۍ مانو حرام، تَتہِ چھُنہٕ مۄکلیو مَسلہٕ. فرمان رسول اللہ صلی اللہ علیہ وسلم، الا ان ما حرم رسول اللہ مثل ما حرم اللہ، خبردار، یہِ کہِ یہِ ہسا حرام دیُت قرار محمد الرسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ مِن وَن تِتھُے حرام یُتھ عرشہِ وٲلۍ رۄبَن حرام قرار دیُت، کٕہٕنۍ فرق چھُنہٕ دِوان. اس لیے یُس اِنسان چھُ وَنان کہِ مےٚ لوٚب نہٕ اَتہِ قرآنِ مجیٖدَس منٛز، سُہ پَبِن یاد قرآنِ مجیٖدَس منٛز چھُ تٔمِس لَقَد کَانَ لَکُم فی رسول اللہ اُسوَۃٌ حَسَنَۃ، ییٚلہِ تہِ چھُس تیٚلہِ چھِس تِم فرماوان کُلُّ مُسْکِرٍ خَمرٌ وَکُلُّ مُسْکِرٍ حَرَامٌ، پرٛٮ۪تھ کانٛہہ نَشہٕ آوَر چیٖز چھُ شراب، پرٛٮ۪تھ کانٛہہ نَشہٕ آوَر چیٖز چھُ حَرام. اس لیے یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ تعلُقَس منٛز کمزوٗری. مُتَصَوَر کٔرِنۍ یہِ اِنسان، أمِس چھُ شراب، أمِس چھِ یِم ڈرٛگٕس اَتھَس کٮ۪تھ، أمِس پٮ۪ٹھ پیٚیہِ نظر بغدتن محمد الرسول اللہ صلی اللہ علیہ وسلم، یہِ کٔرِن پانے فٲصلہٕ، یہِ چھا تِہُنٛد چہیتا کِنہٕ یہِ چھُ تِہُنٛد ناپسندیٖد، فٲصلہٕ کٔرِن پانے، أمِس کُس تعلُق چھُ رسول اکرم صلی اللہ علیہ وسلم. بیٚیہِ سَمجھِن یُس یہِ گُستاخِیَن پٮ۪ٹھ چھُ وۄٹہٕ تُلان، تِکیازِ بازے چھِ ہٮ۪کو تِمن وۄٹہٕ ؤنِتھ، یہِ چھُ تَمہِ کھۄتہٕ پانہٕ بَجہِ گُستاخی آسان کران تِہنٛدِس شریعتس مُخالفت کرنَس. رب العالمین کٔرِن اَسہِ سارنٕے اَصل ہِدایت. ترٛیِم وجہ چھُ اَکھ، أمِس اِنسانَس چھُنہٕ بازے آسان اَمہِ کٮ۪ن یِم زَن اَمِکۍ نۄقصانات چھِ تِہٕنٛز زانکٲری، اٮ۪ویرنٮ۪س چھَنہٕ آسان، یہِ چھُ سَمجان. یی چھُ عام پٲٹھۍ یِوان وٕچھنہٕ، چوٗنٛکہِ نافہم ییٚمہِ ساتہٕ آسان وٲنٛس کَم ٲسۍتَن یا زیادٕ، مَسلہٕ چھُ نافہم. یہِ چھُ سَمجان کہِ یِم چیٖز اِستعمال کَرٕنۍ چھِ بَڑٮ۪ن شانہٕ والٮ۪ن لوٗکَن ہٕنٛز کٲم، بہٕ تہِ گژھٕ تِمن سۭتۍ بَڑٮ۪ن سۭتۍ شُمار اَمہِ سۭتۍ، یا بَدٕے چھُ تھوڑا بوزان کہِ اَمہِ سۭتۍ چھُ کیٚنٛہہ لَذت یا سکوٗن حٲصِل گژھان، یہِ چھُ أتھۍ لَذتَس سُہ سکوٗنَس پَتہٕ دوران، مگر أمِس چھَنہٕ پَتہ. اَمہِ ساتہٕ أسۍ اَمِکۍ اگر أسۍ
ہیڈنگ سے یوت وچھو تم چھ پتہ علماء ہو تفصیلا الگ الگ الاضرار الدینیہ دینی طور کیا چھ نقصانات آخ نقصان نگی ہیں اگر تم نسنا ہو تاہلا یا آخ مایوس الاضرار العقلیہ ام سے دی عقلی کس دب دب چھوگا سانے دے سوال بے چھوڑا عقلی طور اپوئی نقصان کیا کہ عقل گئی زائل کیا سسٹائے مس حقیقی طور چھ انسان عمر بر کے گسان عقلی طور شکست پر دبانا چھو سارے بہت بور بار عالمی ہے یعنی اگر کہاں تھی ڈرگ ہم تو سنگا اسے ہم بدی ون کی ہم سجد کیسے دہن منٹر یا گھنٹس بے ہوشی بے خودی تاری مگر امس انسان سے لیے ایم ایمرو نیران بچے امس عمر خدر روزان عقلی طور اک شکست خرد انسان جیسے مسوان یہ چھو آسان فیل کران کی یہ چھو غلاظت اندر یہ چھو نجاست اندر یہ چھو ذلت اندر یہ عقلی پسماندگی سے مس ہمیشہ روزہ لا اس لیے یہ چھو اپوئی عقلی ہم ساتھ اس پاس مالی اس میں اوتر عرض کرمو بہت سو دبان شاید چھو فٹ ویٹ پونسن ہوں کات مومن جو تام نبوز کی کرور وات لوگ چھو اخندر دائی الى آخرت سندر ویسے انسان کھڑا اجید اپس رب عن مالی من عین اکتسبہ و فی ما انفقہ وان سا اخا کونسو انت کتی کرچو ات کات اندر الى دیر کی ذکرور رو پیشی شراب اس پر یا ڈرگ سن بہن استعمال تات کس دیگی جواب یا پرچو سی کی تو تام شکر اوش عذاب اس یوتا نا سوال از دیگی جواب اید اصلا ارکن اندر گرے خاصن لوگ آفتاب قریب آسی لوگ اس لیے ام پت انسان امیک مزید نقصان جسمانی طور کیا شد مس انسان سن حال اگا سا ام پت سمجھی طور کیا شد مس انسان سن حال اگا سا اس لیے چھ ضرورت کہ انسان سمجھ نقصانات ام پت کری تمو نقصانات اونش پانون پان محفوظ کرنش بوشی گو یہ لیسے امی مضمونش کات چھ کران اس چھ نقصانات اونس ایبیرنس دی یود زن آخ انسان نیری این اندر سمجھ سو اگر آت اندر جو فرمو رب بند اس پس نہیں اچھی دست کرو انکار کی آت اندر جو بظاہر کا فائل تک از آیت کریم اس میں آغاز اس اندر عرض کرے سورة البقرہ چھ آیت نمبر ذات تو کنو مگر رب فرمو یسالونک عن الخمر والمیسر تو ہے شیم برسان شراب استزار اس متعلق یا رسول اللہ صلی اللہ علیہ وسلم قل فیہما اثم کبیر تو فرمو ایمان کی تمن دشمنی اندر جو بڑھ گونا ہم بات کیا ومنافع للناس لوکن اندر شو لوکن خاطر شو اندر کیا یمن دشمنی اندر کیا فائدہ تھی فائدہ کی مثال اگر بچو زری شو باسان از از بزین لاچ دہ لاچ وہ لا جو بھی ہو از از بزین گو وقت طور جو بازی مس فائدہ تھی باس اگر یہ مس اندو ہے اس بنو دبو سے یہ ہن شو شر دبی تو کیا بنا شر میزون لاچ دو زیادہ لاچ رب چھن اخ ظاہر تو سو جلد فائد اس انکار کرا شرائس امی چھو باس ہیں اتاز اخ اندر کس تاہی کچھو پتا اخ اندر کس سکون ربن کورن اخ چیز اس انکار مگر فرموون و اسمہما اکبر من نفعہما یسا اخ اندر فائد ربن کرن نقصان انکار حالانکہ نقصان اگر اس پچھاؤ کہیں کہ انسان چھن یس عقل آس فطرت سلیم اس پیٹ آئیس سو کیا چھو یہ وانا کہ یہ من منشیاتن اندر آمن ڈرگسن اندر کیا چھو دنیا بھی طور فائد زیادہ نقصان ہوتا یہ کوئی نہیں کہتا تمام لوگ چھو وانا نقصانات چھو زیادہ وہیں اگر مثال کے طور پر یہ مانو کہ فائد تو نقصان چھو برابر مثال کے طور یا حتیٰ کہ اگر یہ چھو وانو کہ فائد چھو زیادہ مگر رب فرما اسمہما اکبر من نفعہما تو یوتا ایک ابھی ہو سوری فائد مگر دوئی میں ہم تو یہ ہندیو گانو ہو پہلو یہ تک مائی دنیا کی نقصان ہم ہنس کات کر یہ تک آو گانو ہی کی پہلو کات کر رب فرما یہ ہندو گانو چو یہ دو تمام فائدہ ہندی خود زیاد شدید تباہ کن تو رسوا کن ظاہر کچھ ہے کہ اگر یہ دنیا سندر کوئی جاتی فائدی امن چیزن اندر زین یلی آخرت سندر امیس آسی وان ڈلیو ڈلیو دن جہنمی انہوں رات پا چسائی تمیس انسان اس خود رکیت خوشن رود وان دنیا فائدی لئی کات تمیس انسان حدیث مبارک شو زانن کہ جہنم کی اکی گوت سرگا سے کس انسان
دنیاک تمام عیش و آرام مشرق امس انسانس کوتاہ بڑ بار ذلت گئی امس آخرت اندر تمام اولین و آخرین اجتماع اندر یہ جہنمی ہند یہ نچوڑ یہ رحت پاک امس چاہتا رب العالمین دین تمام مسلمان یہ موجیز و نشان نجا شیخ صالح فوزان کرام بیان ان کے اسباب اندر آخ سبب سو گو استعمار استعمار یعنی امزن مسلمان دین علاقہ اندر غیر مسلمین ہند قابض ہو تکیاز چونکہ اسلامی سماج چھنی ہم چیز زانا یعنی گم سات آیت وز فحل انتم منتہون یعنی اکتے بات کن تفسیر بوز کہ شراب دزار یا سچو رجس من عمال شیطان شیطان سزو مردار کانم ابت آو رب سن طرف فحل انتم منتہون منشبت بچن وز صحابہ نو جواب اس انتہینا انتہینا اس بچے اس دور اس دور اس شناب قریب گسن وز اسلامی سماج پاک آسانی موجیز حقیقت چھے یہ ہے کہ یا زمان اسمان زیدنس ایسی ممکن چھو آسان یہ سماج بیتن انداز پاکیز بیش کرن اشتشن اخبار سندر تیتا مخلص یا تیوتا پتر عملی طور کیا کار مگر آپ بور بار وجہ چھو یہ ضرور یا اتنا ایسی انکار ہے پو کرد سگو یہ کہ امساد اس بچان چھو غیر مسلمی امساد اس بچان چھو اسلام دشمن تیمیل بچان چھو مسلمان یوست کام دولت من نشتے مچان مطلب تمو وچھون اعتقاد کہ اعتقاد ہسا یہندی خاطر اقصہ دولت یت بروٹ کنتھن سوری دنیا تو دنیا طاقت زیر یعنی مسلمان پنس توحید کس اعتقاد یہ وجہ تم دہس تو رات اس پہ محنت کران ان نش گھس عقید توحید چین یون مز خرافات شرکیات فروغ دل تم وچان سون سماج مسا سون گھر وچان اچھا وچان تم والدین بچن سا محبت تھا بچہ والدین فرما بردار خاندار خاندار سن تابع دار خاندار خاندار ہند خیال تھا تم دپان یہ کیا ام پہ آپ فیملی ڈسٹرائے کرنے خاطر تم پروگرام بنا اس میڈیا اندر تو یا مختلف پروگراموں ذریعے تھی وچان اتھے پاس سماجی تہارت تو نفاست سماج صاف آسن پاک آسن یہ کت لگ حاسدس کت گھے پسند اسے حاسد سماجس تہارت بجائے غلاظت اندر مبتلا کرانس تو سامان کر وچن یہ آمت شمال و جنوب مشرق و مغرب بے سلف و خلف پریت کن زمانس من دنیا اندر اسے آ چیز نشن تنسانس حس روزن ضرورت ام پہ زن بیا وجہ ات اندر ہاں سہ وجہ عجیب سہ دینی عام انسانس ون بہ دینی وجہ سہ دینی وجہ اگر تھی ہشار سری ٹھو ہاں تو گھان مزید کان کھڑا بہ کیا ون شراب تو زار شراب تو منشیات عام گھنس مز دینی وجہ یم سات وچان امیک امام زرکشی رحمت اللہ کتاب لچم زہر العیش فی تحریم الحشیش حشیش ون بنگ اس پہ سہ صورت اندر تیوان استعمال کر پہ تمیک چرس اس زن ات دشمنی حشیش ون تمو لچم ات پہ کتاب یہ کت پہ حرام امام زرکشی رحمت اللہ تم لکھان تک کتاب مز بس ون دینی وجہ تم لکھان تک کتاب مز پانچ ہت تو پنژہ ہجری اندر اس شخصا امس ناؤ اس حیدر یہ حیدر اس پکان اکس جائے ام پہ وچ ام یہ بنگ یہ وچن سر سبز ام پہ وچن ہوا ستن یہ ہلان اور مگر عجیب یہ چیز ام سات وچو کل کن تائے چاہے لکٹ آسان بڑی مسن ہلان اس باس نیوتہ واو طوفان زیادہ اس دب تھوڑا تھوڑا ہوا یا پہ امی ستن یہ سمجھانی کہ ہوا چھ لنجن وچو اور امس شخص گو عجیب امس ستن گئی تلبیس تلبیس گئی یہ کہ ام وچ بنگ ہلان مگر ات ست وچ ام کہ ہوا زن چھن تیوت زیادہ یوت ہوا مطلب یہ اس پیاران کہ ہوا گوس تیوت آسن یا سونامی بنو اللہ تعالیٰ دین تمام مسلمان یہ محافت نش نجا ام پہ یہ وچ یہ سنو ات دپان چھ پانس پانس ہا دس سر یہ کتھ راز
بم اور یور ہلا ظاہر کچھ آوا دپان یہ راز کیا یہ تلبیس مسل اس پانچ ہاتھ پنژہ ہجری بیان کر امام زرکشی رحمت اللہ فرما ام پہ دم بنگ کلس تھپ ام پہ لوگن کیسا ام اندر ژاپن یل ژاپن لوگن پکان لوگن لوگن ون لوکن امی ہے مے ہسا وچ تیت کلا یس اندر راز اگر تھی ثو کھیو تھی تہ تہان تم راز اتھی مے یہ راز وچ یہ تم راز اتھی ام پہ پیو ات بنگس پیو پتہ حیدری کور ات لوکو ناو عرب ریجنس اندر عرب علاقس اندر تم ات ونان حیدری حیدری گو یہ ہسا سہ کل اس زن امی شخص یس ناو حیدر ام کور یہ ایجاد ام پہ گئی یہ بنگ پتہ مسلمان اندر تصوف تو درویش ہندس ناوس پہ پہ تھی وچان یت زمانس من تم لوگ سمجھان کہ یہ چرس یہ بنگ یہ پنس پیرس سرو کریں یہ ساروی کھت بڑ بار دنیا چیز استعمال کریں یہ ساروی کھت شارٹ کٹ جنت یہ ساروی کھت بڑ بار فرمان برداری رب سز ام پہ تھی وچان یہ پیوان عرض کر کہ یہ دینی وجہ یت ونو نام نہاد دینی وجہ زن دین کس ناوس پہ پتہ آو کر یہ ہسا چھوٹ طریقہ یہ ہسا چھ مطلب ات مز تہ ہسا واتان انسان تور کت واتان پتہ واتان کت ڈاکٹر صاحب کت لکھان پتہ امس کت گھن علاج تور پتہ واتان بہرحال اللہ تعالیٰ کرن امت مسلم سم نش حفاظت بیاکھ وجہ اس امی سہ گو اکس انسان سز فراغت تو فرصت عجیب مسلمانس فرصت مسلمانس پز پہ فرصت گوڈ میں عجیب باسان تہد آرام درا بعض لوکن ہند مے تک شنگت بہت یسان اس گھ بنگ نش دور روز اللہ تعالیٰ کر سارے اصل ہدایت سہ سارے رت سمجھن تھی ہوشیار روز بہت عرض کر بہت عرض کر کہ فرصت اکس انسانس خاطر شر سری ٹھانڈان فرصت مگر اس گھر یہ پتہ آن کہ آوریر رحمت تو فرصت انسان شہمت وسا اوقات گھس معلوم آن سمت مدین نعیم سیکنڈ اکس انسانس خطر رب سن نعمت یہ تمس تم سات فکر تران تمس موت گرکھ چل یہ سیکنڈ کیا ام سند خطر قیمت تھوان یل بن رب لولا اخرتنی الى اجل قریب رب تھوڑا فرصت اگر دپو چلو اپوئی سیکنڈ دموئی دی سوری دولت سو سوری دولت گھ دن خطر تیار اکس سیکنڈس بغیر مگر موت گرکھ گمت اس لیے مسلمان چھن فرصت مسلمان چھن فرصت سہ آس بازر مز نچان سہ آس کلین تل جانورن ست مقابل کر پن وقت ضائع کرنس اندر اس لیے مسلمان ہمیشہ اوے علماء ونان یہ کہاوت کی ات حدیث تہ مطلب منسوخ کر زن گو من لا شیخ لہ فشیخہ الشیطان یل کانس پن انسان کان پن کان غائب بنون اس تمس رس رس کن پکنا تمس شیطان اتس تھپ کر پانس پت پت پکنا اس لیے اوے کن گوس انسان خیرس ست رس رس سچن کامین سی وچو یس انسانس کہین تہ فرصت تر سہ گھن ہاسپٹل بیمارن خبر وچو کتیا فوائد دن تمس گے بکاس گس خبر اتنا مسلمان حتی اگر غیر مسلم تامت گھس ام پہ وچت تھی بہت دبا اگر یہ نیکی آپ انسان کر تمس کر یہ فرصت ام پہ بوجھ سہ لوکن ام پہ وچ سہ یہ انسانی کم غیر مسلم تہ اگر بیمار آس زخمی آس مشکلات اندر آس پہ بہ تمس سی کیا تکلیف سے کیا گئی سے کم مسائل سے ما بکار یہ ضرورت بڑ بار عبادت دین اسلام ام علاوہ مشکلات اندر زن لوگ اچھا تم پہ الحمد للہ تم چیرٹی ٹرسٹس زن تم خیرتی کام کران یہ زن لوکن ہن ضرورت تم یہ برو یس انسانس پن کہین کم آس نت مکلو کت مکلو ام تلاوت قرآن کر کت مکلو ام ذکر اللہ کر درود پھر کت مکلو ام رب سن باقی عبادت کر دے مے چھ وی کہین تہ اس لیے یہ فراغت شرط
اس بارہ صدر چھ اس پانس تے پنن بچن تے سر سے امت اس پر نظر تھا بن یہ مکجار یہ یلگی یہ شار رکی اس انسان اس یہ جو بسا ہوگا تم اس انسان اس آت ڈرگسن ہن جی آت تعریف تا انی لکی وادی اندر بسنو باعث بنا اب بچو پریشان ہم مسئلہ ہوا پریشانی چھ واریا قسمی تے من اندر چھ مالی پریشان کیا سن چھ آسان مالی سختی کیا سن چھ آسان تعلیمی معاملات کیا سن چھ آسان خاندانی غریب معاملات ام بچ تیم یمن آفتن اندر گسا مبتلا اتنا سن چھو وائن یہ شو بیاخا بور مضمون یا زیاد بحق میں گسے تفصیل اس مز یہ مسائل یہ میں بیوان وہ نتن کو صاف انسان تمس کو پتا آسون کہ تکلیف چھو تمس بازے آسان شو کھوت زیادہ تمس ان خطر خیر آسان نمبر آن نمبر زو یلی اس کا تکلیف ہوت یہ گوس ات حل کرنک شرعی طریق اختیار بے گوس بین مسلمان تی ات بارس اندر والامر شورا بینہم مسلمان معاملہ چھو مشورہ اس پہ مبنی آسا یم وقت گوس پراپر ویز من اس ونان تم گوس اختیار کرنے مو مشکلات و مزنیر نکو دے مومن تو میں تو ہی کان انسان کان بچ گو فیل یہ چھو تکلیف و لوگ ان ڈرگز کرنے استعمال ام سے گوہ تکلیف مسئلہ گوہ ام سے گھال کیلئے گوہ ویڈیس مصیبت اس اندر مبتلا یہاں من تو تے ربی چھکائی پالوس اتباز یہی نماز گوہن برواج میلس چھپا مگر یہ ات پالوس پیشاب ہوئی چھا چھلا دپا میلس ات میلس لاری مس سوچس بس صاف کرن کم سے کرن پیشاب اسے یہاں مسئلہ چھتے بس انسان سا یہ سیمن گریل و مسئلہ ملی مشکلات ہے تعلیمی معاملات یا مزید مسائل مجھے علاج جو کرا ڈرگز استعمال کرا مزید مصیبت پان اس خاطر کھڑا کرا کوئی مجھ کو سمجھ یوں یہ نہ چون علاج یا چون مزید مصیبت از دعوتی اب بعد اس بیاخ بجے شاید اس کو مال مال اس اندر مالی شر یا اخ مال چھت ربن فرمو فضل اللہ مالی خیر یا کو مالی شر مالی شر رشت من ذکر سن احمان شر گو حلال چ اگر آسی مگر کثرت سانی نافہمند دل اور فرما قران کریم اسندر ولا تو سفها اموالکم التي جعل الله لكم قيام یست اللہ تعالی ہم روش قدر یت مال اس پر تھے دو نافہمند مس جو مال دو یہ مال حرام مال حرام اس گات چھ ددک موس گسن ددس آبی گسن آبس اخ انسان ہے کہ نہیں توقع تھا ویت کہ سکاری حرام جمع ام بدا بھی گوز حلال جنواتن اندر اسے مال حرال حرام چو بیاخ اک وجہ آت اندر ام بدا اس بیاخ وجہ چو سگو غلط نمون بناون سون نمون شو محمد الرسول اللہ صلی اللہ علیہ وسلم بی صالحین ایل اس تم تروی ام بدا لیس بنو ابلیس بی طالحین تو مفسدین ایل اس پانین قدو بنی انسان اس قدر شو یقینی کہ سکاری سمن غلازت اندر مبتلا صحبت چو بیاخ مسئل رسول اکرم صلی اللہ علیہ وسلم فرمو رز صحبت اتر فروش بر صحبت خارس نزبت انسان کرن پانے فصل سچائی آسان سو گوس معتر گتون کین تمس گوس تکلیف وات اسے صحبت اس پر بھی خیال تھا انسان ایک نیو تروت بنیت مش پتا شر کیا گو تمس پر شریر او نشن دور روزن اگر سو شر او نشن جی آسان دور روزن اب بدوزن امکن مقدمات اندر تساہل کرون تیشو اک وجہ بنا سو مطلب گو کوئی انسان اس ونو اس کیا جی شک سگریٹ چاوا دے بیات مز یو مز قرآن مجید اس مز آمد حرام اس لئے بکار انشاءاللہ تا فرگن تفصیل نا آئند با یہ دے پر مجید ناس یا مزید سو نولا نجانے تیم جم لکر لکر چیز لوگ سمجھان پان ام کیا دبائی اچن جوز پروائی یہ لکیزم غالب ہو مشو اللہ مانا غالب من يدخن يتخدى اكثر يملوك من مخدرات اندر ڈرگس اندر چھ آسان مبتلا تم چھ آسان یم مقدمات یا سگریٹ پہ تور متو یا سی مو پان پہ یا مزید تم نیولا نہ جانے تم مشن ساری تم ناو تے پتہ تم سے لکڑ لکڑ چیز لوگ سمجھان چھ مگر دویم سٹیپس پتہ ہوندا آسان کہ من منشیات ہوندے استعمال امپاتی سن بیاخ وجہ چھ سکو ضعف المعاقبه یعنی سزا کمزوری اگر پز بود سزا آس تو سو آسی شدید ایل سو ایسا دون امجن ہنس یا اکی امجن ہنس چپات آسی تیل کیا بھائی ایل شدید آسی یعنی مشور کور عمر فاروق رضی اللہ تعالی
دوپن مے باسان ژتجی ہو کوڈو سچن لوک باو یوا عبد الرحمن بن عوف رضی اللہ تعالی عنہ کور عرض دوپن شیت کوڈ ہز کم ترین سزا کور اختیار عمر فاروق رضی اللہ تعالی صحیح روایت سندرا کلن سنن سوری چھ سنن ژتجی یس کور رسول اکرم صلی اللہ علیہ وسلم شیت یس کور عمر فاروق رضی اللہ تعالی تک کنٹرڈکشن کی اضافہ علماء بازیات ونان کہ ژتجی گز حد ژتجی گز بی تعزیر تعزیر چھو وقت کس حکمران جس اسلامی نظام تو اسلامی حکمران آسی تمس آسان اختیار اس لیے سزا چھ شیتن کوڑن پہ روکا یہ سزا ہے کہ یہ زمانس مزید یہ قید کر قید باب مشق کر یا اسی جرمانہ کر یا یہ جلاوطن کر یا اسی بڑ بڑ مالی جرمانہ امس حض عائد کر مختلف سزا ہکن امس پہ عائد کر یل پز پز شدید آس سزا سبحان باعث کہ لوگ نیرن یمو آفتو نش یتن سن رکو دعا کرو ربس کو تکیاز اک بڑ بار وجہ چھ کہ اس چھ دعا کرن تے علاج دعا تکیاز سوئی قوم بچی یت قوم اس بچا بی حضرت اللہ جل اس کرو دعا رب یت امت اس دی امی زلال نش نہ رب یت امت اس کر امی خواص نش رج یت امت اس دی امی لعنت نش نہ یت امت اس کر طہارت پاکیز کی نصیب اس سار نے دی دی امی شر نش نہ جا و اخر دعوانا الحمد للہ رب ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله يقول الله تعالى ان الله وملائكته يصلون على النبي يا الذين امنوا صلوا عليه وسلموا تسليما ويقول رسول الله صلى الله عليه وسلم من صلى علي صلاة واحدة صلى الله عليه بها عشرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم واخذل من خذل دينه ولا تجعلنا منهم عباد الله رحمكم الله ان الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله أكبر والله يعلم ما تصنعون اذا سنشكين كتاب اخشى ليس منا اذا الرسول صلى الله عليه وسلم فرموا مختلف احادیث مبارکن اندر تمن خصلت ہن بیان یم اک انسان اگر اختیار کری فرمو سو چھ میون یعنی سو چھ میون فرما بردار اچھا ایک صاحبن کتاب تعلیف کرم ات بارس مس کہ رسول صلی اللہ علیہ وسلم کہندس ان کمس انسان سے جس بارس میں فرمو کہ سو چھ میون اس پزی کتاب یس پرنی یو چل سی فکر تاری کہ اس کت پٹ بنو رسول اکرم صلی اللہ علیہ وسلم نے تو حدیث مبارک ہن بیا کا کلیکشن تے شاید نسن ال 40 التیمیہ تے یزن علامہ ابن تیمیہ رحمۃ اللہ تعالی جی احادیث جمع شکر میں اس وازن ما حدیث مبارکہ سمجھیں عملاں نے کوشش کریں رب العالمین کرے اثر نے اصل ہدایت ہم اللہ سبحان کنے تن اخبار مسلم موجود بتا موجود یہ امید انشاءاللہ کی ذری موجود رسالہ ادنا سن چھ سری کرن نشن استفادہ کہ اللہ تعالی دین است روح حشنو بے روح عملاں نو توفیق آل شاہ سے سعید اس متعلق کس ون نام یہ زن کفار بہن یہ خطر درخواست آمت ایک مسجد شریف خدمت گار تھی مگر یہ مالی حالت ناگفت بہ یہ زن رہائشی مکان تندر اس سر چھپاؤن خطر کفایت کرا امہ رت توفیق والو اصحابو ام سند خطر یہ کوشش کرمت کہ امس دہ رہائش رہائش ہند انتظام کرزارش ازل سے بے ٹھکانہ ہوں ازل سے مجھے گر جانے دے اپنی رحمت کے سمندر